السلام علیکم۔ آز رنو أسۍ بِنڈی۔ بِنڈی چھِ أسۍ عموٗماً رنٲنی۔ ییٚلہِ أسۍ بِنڈی چھِ بناوان، سۄ چھِ أسۍ راپھ ہِش بناوان، یتھ نہٕ پتہٕ اَسہِ مزے چھُ لگان تہٕ بیٚیہِ چھِ پتہٕ اَسہِ سۄ کھران کھیٚنۍ۔ آز ہاوو تۄہہِ أسۍ بِنڈی ہٕنٛز اکھ خاص ژیٚٹِنۍ، یۄس زن أسۍ خۄشِک خۄشِک رنو آبہٕ بغٲرٕے۔ انشاءاللہ ییٖوٕ تۄہہِ یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو ہاوو تۄہہِ أسۍ جلدی جلدی کہِ کِتھ کٔنۍ بناوو أسۍ یہِ بِنڈی ژیٚٹِنۍ۔ مےٚ أنۍ بازرٕ یہِ 400 گرام بِنڈی، تہٕ بِنڈی مٔلۍ ہٮ۪نہٕ برٛونٛہہ گژھِ وٕچھُن، یہِ ما چھِ درٛٲنٛٹھیمٕژ، یہِ چھا تازٕ۔ وٕچھِو حظ، بہٕ ہاوو پھٕٹرٲیِتھ تہِ۔ اَمہِ پتہٕ چھَلو أسۍ یہِ اَصٕل پٲٹھۍ۔ بِنڈی ییٚلہِ رَنٕنۍ آسہِ، گۄڈٕنٮ۪تھ گژھِ سۄ چھَلنی تہٕ پتہٕ گژھِ سۄ کتراوٕنۍ۔ چھٔلِتھ کرہون أسۍ یہِ بِنڈی گۄڈٕنٮ۪تھ خۄشِک تہٕ پتہٕ کتراوہون أسۍ یہِ، کرہوس نیُک نیُک یِتھَے کٔنۍ گول گولٕے۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ ییٚتٮ۪ن یَتھ لیٚدرِ چمچہٕ اوٚڑ۔ لیٚدرِ چمچہٕ اوٚڑ ترٛٲیِتھ رلاوہون أسۍ یہِ صحیح پٲٹھۍ۔ اَمہِ سۭتۍ چھِ پتہٕ یہِ تھوڑا سا کرسپی روزان ییٚمہِ لیٚدٕر ترٛاونہٕ سۭتۍ۔ تہٕ أسۍ تھاوون یہِ سایڈس کُن۔ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھاوٕ بہٕ تٲو، تایہِ منٛز ترٛاوٕ بہٕ تِلس زٕ کرٛنٛڈۍ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ تہٕ تیٖل گرم گٔژھِتھ ترٛاوو أسۍ یہِ بِنڈی ییٚتھۍ منٛز۔ یَتھ چھِ اَسہِ گۄڈٕنٮ۪تھ تٔلِنۍ دِنۍ تہٕ بناوہون أسۍ یہِ ترٛوٚش ترٛوٚش۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت فُل تہٕ لگاتار روزو أسۍ یَتھ پھیُر دِوان، یوٚت کال وۄنۍ یہِ تیار گژھِ۔ بِنڈی گژھِ منٛزٕ منٛزٕ اَنٕنۍ تہٕ رٔنِتھ کھیٚنۍ۔ اَتھ چھِ واریاہ ہیلتھ بٮ۪نِفِٹس تہٕ بیٚیہِ چھُ اَتھ مَزٕ تہِ گژھان۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ گنٛڈٕ اکھ لۄکُٹ نِکرٲوِتھ۔ اَتھ چھُ مےٚ نیُک نیُک کوٚرمُت گنٛڈَس، یہِ ترٛوو مےٚ اَتھ اوٗرۍ تہٕ أتھۍ سۭتی دِمہوس یہِ تٔلِنۍ۔ تَلہٕ چھُ مےٚ وۄنۍ گیس تھوٚومُت میٖڈیَم فٕلیم پٮ۪ٹھ تہٕ کَرہون أسۍ یہِ تیار۔ یہِ گنٛڈٕ تیار گٔژھِتھ ترٛاوٕ بہٕ وۄنۍ اَتھ مصالہٕ۔ بہٕ ترٛاوٕ اَتھ نوٗنہٕ چمچہٕ اکھ، بیٚیہِ ترٛاوہوس یہِ اکھ چمچہٕ أدرکھ تہٕ رُہن پیسٹ، بیٚیہِ ترٛاوہوس یہِ لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوَس بہٕ مرژٕوانٛگن پاوڈر چمچہٕ اکھ، بیٚیہِ ترٛاوَس بہٕ یہِ بٲدیان پاوڈر چمچہٕ اکھ تہٕ دانہِ وَل پاوڈر چمچہٕ اکھ۔ بس یُتُے مصالہٕ ترٛاوہوس تہٕ رلاوہون أسۍ وۄنۍ یہِ صحیح پٲٹھۍ۔ تَلہٕ چھُ مےٚ وۄنۍ گیس تھوٚومُت لوٚت تہٕ لٔژھِ پٮ۪ٹھ کرہون أسۍ یہِ تیار۔ بہٕ ترٛاوٕ نہٕ یَتھ آب بالکل تہِ کِہیٖنۍ، خٲلی چھُ یہِ رلاوُن تہٕ تیار کرُن۔ یہِ چھُ خۄشِک خۄشِک یِوان کھٮ۪نہٕ ژۄچہِ سۭتۍ یا پتہٕ کھٮ۪مہون بتس سۭتۍ تہِ۔ وٕچھِو حظ، یہِ چھُ وۄنۍ تیار، یہِ وول مےٚ گیسہٕ پٮ۪ٹھ بۄن تہٕ اَمہِ پتہٕ اَنو أسۍ یہِ ڈۄنٛگہٕ تہٕ ییٚتھۍ ڈۄنٛگس منٛز پھِرہون أسۍ یہِ خۄشِک خۄشِک بِنڈی۔ وٕچھِو حظ، کیُتھ رنٛگ تہِ آو یَتھ تہٕ مَزٕ تہِ چھُ یَتھ واریاہ زیادٕ آسان۔ تہٕ تُہۍ بَنٲیزیو یہِ ضروٗر، تُہۍ وٕچھِو اِنشاءاللہ ییٖوٕ تۄہہِ یہِ ضروٗر پَسنٛد۔ وٕچھِو حظ، ماشاء اللہ، وٕچھ اللہ تعالیٰ کٕمہٕ نعمژٕ چھِ اَسہِ کھیٛاناوان۔ اَسہِ پَزِ ہمیشہِ رۄبہٕ سُنٛد شُکُر کَرُن۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ بِنڈی ژیٚٹِنۍ پَسنٛد آمٕژ۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاءاللہ سَمکھو أسۍ بیٚیہِ کینٛژَن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔